أمۍ ٲسۍ پانٛژھ روٗنۍ کٔرمٕتۍ۔ یہِ حظ ٲس مےٚ زنان، أمِس ٲسۍ گۄڈَے ژور بچہِ گۄڈٕنِکِس روٗنِس۔ السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ اَکھ وایرل ویٖڈیو کِلِپ دوستو، یۄس زَن اِنسان وٕچھِتھ چھُ حٲران گژھان۔ تُہۍ وٕچھِو کہِ اَکہِ خاندارنہِ کِتھ کٔنۍ چھُ پَنُن خاندار ترٛٲوِتھ ژھُنمُت۔ دوستو، تُہۍ وٕچھِو تٔمۍ کِتھ کٔنۍ چھُ تٔمِس تورَے طلاق نامہٕ سوٗزمُت کہِ ژٕ کر سا اَتھ پٮ۪ٹھ ساین۔ مگر یۄس زَن سۄ لٔڑکی چھِ ٲسمٕژ، تٔمۍ چھِ تَمہِ برونٛٹھ تٔمۍ پانٛژھ خاندر کٔرمٕتۍ۔ تُہۍ وٕچھِو لٔڑکہٕ کوٗتاہ لۄکُٹ چھُ۔ لٔڑکی وٲلۍ چھِ، تِم چھِ وَنان کہِ یہِ ہسا اوس گژھان گٮ۪وَن والٮ۪ن سۭتۍ، یہِ ہسا اوس لٔڑکِیَن وٕچھان بد نظرِ۔ تہٕ تُہۍ وٕچھِو، أمۍ چھِ وٕنکٮ۪ن کٔرمٕژ پَنٕنۍ اَکھ وایرل ویٖڈیو کِلِپ سوشل میٖڈیاہَس پٮ۪ٹھ وایرل۔ تُہۍ ترٛٲیِو اَتھ پٮ۪ٹھ نظر۔ یہِ ہسا چھِ ژوٗر، یہِ چھِ ہُتھ کٔنۍ، یہِ چھِ کیٛاہ کران، یہِ چھِ بد نظرِ کورٮ۪ن۔ تَلہٕ حظ، مےٚ ؤنۍ تو، بہٕ چھُس 50 گرن اَژان، 50 گرن نیران، مےٚ چھِ سٲری لُکھ پسنٛد کران۔ یہِ چھِ مےٚ پتہ، یہِ چھِ مےٚ تالہِ پٮ۪ٹھ حظ۔ بہٕ چھُس لُکو کِنۍ دۄیہِ خٲر پکان، گۄڈٕ خۄداے سٕنٛدِ سۭتۍ۔ یہِ حظ ٲس مےٚ زنان، أمِس ٲسۍ گۄڈَے ژور بچہِ گۄڈٕنِکِس روٗنۍ سۭتۍ۔ تَمہِ پتہٕ حظ اوس أمۍ کوٚرمُت ڈلس منٛز خانٛدر ہٲنزس سۭتۍ۔ تَمہِ پتہٕ اوس أمۍ کوٚرمُت تٔمِس بٕڈس سۭتۍ، سُہ چھُ بسان ییٚتہِ اَتھٕ واجنہِ۔ مےٚ نہ حظ ٲس نہٕ پتہ کینٛہہ، بہٕ اوسُس لۄکُٹ حظ۔ اگرے مےٚ غلطی آسہِ، کٲنٛسہِ آسٮ۪م بد نظرِ وٕچھمُت کٲنٛسہِ کورِ ٹٮ۪نٛٹس منٛز، سُہ یِیِو حظ، سُہ کٔرِو کمِنٹ مےٚ۔ بہٕ چھُس تیار، بہٕ حظ کوٚرُس أمۍ زنانہِ خراب، أمۍ حظ کوٚرُس بہٕ ختم۔ مےٚ حظ اوس أمِس سۭتۍ لَو چلان، مےٚ حظ اوس گرٕ بار غریٖب گرٕ ترٛوومُت خۄداے۔ أمۍ حظ ٲس أمِس پنٕنۍ بیٚنہِ دِژمٕژ أہٕنٛدِس نیٚچوِس نیتھٕ۔ تِم حظ چھِ یِتھ کٔنۍ وٕنکیٚنَس، تِم چھِ لٮ۪کہٕ کَڑان، تِمو حظ کوٚر مےٚ ہُہ حسبِ عالم کِس، تِمو دیُت مےٚ فیس بُکَس۔ مےٚ ؤنۍتو سٲری لُکھ، اگرے بہٕ خراب چھُس، مےٚ مہٕ دِیِو پَنُن گرٕ اَژنہٕ تیٚلہِ کِہیٖنۍ نہٕ۔ یا کٔرِو اَمیُک فٲصلہٕ تُہی لُکھ۔ بہٕ کوٚرُس ببلہِ خراب، وٕنیُک تام کھیٚنٲو البتہٕ رۄپیَس 25 لَچھ کھیٚنٲو وٕنکیٚنَس کوٚڑنَس۔ أمۍ ٲسۍ پانٛژھ روٗنۍ کٔرمٕتۍ۔ أمِس ٲس کھٔژمٕژ کینٛہہ شرارت، أمۍ سوٗز مےٚ اورَے طلاق۔ تَتھ چھِ مےٚ شہادت نفر ییٚتہِ گرٕ بار، گرٕ بار۔ اَتھ چھِ مےٚ 10 لَچھ نفر شہادت۔ مےٚ یوٗتاہ برونٛہہ کُن تُہی لُکھ، بس میون لُکھ، گۄڈٕ کَرِ خۄداے پٲزا، اَمہِ پَتہٕ کَرَن لُکھ۔ بہٕ چھُسا غلط، بہٕ چھُسا ژوٗر، بہٕ چھُسا کینٛہہ کَران؟ اگر بہٕ غلط تہِ خۄدا رٔچھِن چھُس، مگر مےٚ ؤنۍتو، مےٚ کوٚرا زانٛہہ کُنہِ جایہِ کینٛہہ؟ کٲنٛسہِ کورِ وٕچھ ما بد نظرِ، کینٛہہ ووٚنمَسا؟ مےٚ پَنٕنۍ بٲے شہادت ؤنِو، وٕچھِو، بہٕ چھُس ییٚکیٛاہ گرس اندر گرٕ آمُت حظ۔ ؤنۍ تو میانہِ بایو، بہٕ چھُسا غلط، چھُسا بہٕ؟ نہ، یہِ چھُنہٕ۔ تۄہہِ کِتھ کٔنۍ، تہٕ بہٕ کَتھ منٛز چھُس غلط؟ مول موج ژھٕنن أتی ترٛٲوِتھ۔ وٕچھ کیٛاہ چھُ گرٕ، اگر گرٕ آسہِ أمۍ بنوومُت، تیٚلہِ آسہِ ہا خبر کیٛاہ، یہِ اوس تٔمۍ سٕے پتہٕ پتہٕ۔ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کِلِپ۔ دوستو، تُہۍ وٕچھِو اَجہِ لٔڑکی کِژھ چھِ آسان، کِتھ کٔنۍ چھِ أمِس یِم رۄپیہِ کھٮ۪مژٕ، پَتہٕ وٕچھ لاسٹَس کیٛاہ چھُنَس کوٚرمُت۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز؟ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ سارنٕے اللہ حافظ۔